السلام علیکم ڈاکٹر نجمن ریاض چھس ونان حظ تہند خطرہ انا سانی ام ذہن کشمیرک بیاکھ ایپیسوڈ تو گۄڈنیتھٕے چھس بہٕ یژھان تۄہہِ تۄہہِ دِل شُکریہ ادا کرُن حظ تُہۍ سٲری چھِو یِم پروگرام بوزان بیٚیہِ پسند کران مگر تمہِ کھۄتہٕ شُکریہ چھُ تُہندس کہِ تُہۍ چھِو ہیمت تھاوان کامینٹ کرنس تُہۍ چھِو شیر کران حظ پنٕنۍ کینٛہہ پرابلم یا پننہِ أنٛدۍ پٔنٛدۍ عیالٕچ کینٛہہ پرابلم تہٕ ییٚمہِ سۭتۍ کہِ باقین واریاہن لُکن چھِ تُہۍ مدد دِوان کیازِ کہِ تِم کامینٹ یِم چھِو تُہۍ لیکھان حظ یا یِم تُہۍ ڈی ایم میسیجز چھِو تُہۍ مےٚ سوزان تِم میسیجز چھِ سٲری أسۍ پران حظ بلے تتھ جواب چھِنہٕ ہیٚکان دِتھ کینٛہہ کیازکہِ وقت چھُنہٕ حظ تیوٗتاہ کینٛہہ بیٚیہِ ساسہٕ بَزے میسیج چھِ واتان ہر دۄہ تہٕ اس لیے جواب تہِ چھِنہٕ ہیٚکان دِتھ کینٛہہ مگر پَران چھِ حظ تِم میسیج تہٕ تِمنٕے میسیجن پٮ۪ٹھ یِم تُہۍ سوال چھِو پرٛژھان کامینٹ چھِو کران أتھۍ پٲٹھۍ یہِ کانٹینٹ اَنان تہٕ تۄہہِ تہِ چھُ میلان حظ مدد مگر تَمہِ کھۄتہٕ زیادٕ چھُ تُہنٛدٮ۪ن باقین بیٚنہِ باین تُہنٛدٮ۪ن باقین کمنِٹین حظ واریاہ مدد میلان اوے چھَس بہٕ یَتھ سٲنِس ذہن کشمیٖرس وَنان حظ کہِ یہِ کانٛہہ میٲنۍ مُہمٕے حظ چھَنہٕ کُنی زٔنِچ کینٛہہ حظ یہِ چھِ سانہِ اَسہِ سارنٕے لُکن ہِنٛز حظ یہِ اکھ کوٗشِش تہٕ ؤلِو أزیُک یہِ ویٖڈیو یُس چھُ حظ یہِ بَنو مےٚ کیازکہِ سانہِ اَکہِ بوزن واجنہِ یہِ چھِ اکھ موج حظ تہٕ أمۍ اوس اَسہِ اکھ سوال پرٛژھمُت تہٕ یہِ ویٖڈیو چھُ کیٚنٛہہ پیرنٹِنٛگ ٹِپس پٮ۪ٹھ تہٕ یہِ زنانہٕ یۄس چھِ یہِ سوال پرٛژھان حظ یہِ چھِ اَسہِ چھِ لۄکٹی حظ أمِس چھُ اکھ لۄکُٹ بَچہِ یُس کہِ دُوُہُر چھُ یا ڈاے وُہُر آسہِ أمِس یہِ لۄکُٹ لٔڑکہٕ چھُ أمۍ اوس أمِس بَچَس مُتعلِق حظ یہِ سوال پرٛژھمُت یہِ چھِ لیکھان کہِ میون بَچہٕ حظ چھُ یہِ چھُ بَڑٕ خوٗبصوٗرت بَچہٕ بَڑٕ اَصوٗل تہٕ مگر کُنہِ وقتہٕ چھُ یہِ ییٚلہِ باقین بَچن سۭتۍ آسہِ گِندان تہٕ کُنہِ وقتہٕ چھُ حظ یہِ باقین بَچن مار دِوان اَتھٕ تُلان ییٚمہِ سۭتۍ کہِ أمِس ماجہِ منٛز چھِ پَنٕنہِ طٔریٖقَس منٛز حظ ناخوشی تہٕ گژھٲنی تہٕ تھوڑا بہت مَندَچھ چھِ گژھان شرم گژھان تہٕ یہِ چھِ سونٛچان کہِ باقٕے بَچہِ کیٛاہ آسَن وَنان یِہٕنٛز ماجہِ کیٛاہ آسَن وَنان تہٕ چھِ حظ واریاہ ماجہِ أمِس پَنٕنۍ رِشتہٕ دار أمِس نِس بَچَس قٕصہٕ کَران أمِس ماجہِ تہِ وَنان کہِ ژےٚ چھے نہٕ أمۍ سٕنٛز پَرؤرِش تَگان کَرٕنۍ یہِ چھُ باقٕیَن بَچَن مار دِوان تہٕ یہِ موج چھِ حظ بَڑٕ پریشان گژھان کُنہِ وقتہٕ چھُ أمِس شرارت تہِ کھَسان تہٕ اَتھ شرارتَس منٛز چھِ یہِ کُنہِ ساتہٕ أمِس بَچَس پٔتۍ کِنۍ حظ مار دِوان یا ٹاس ہیوٗ لایان تہٕ یہِ سوٗنٛچِتھ کہِ خبر اَمہِ سۭتۍ ما کَرِ یہِ بَچہِ شرارت کَرُن بنٛد یہِ موج چھِ پِرٛژھان حظ کہِ بہٕ کیٛاہ کَرٕ اَتھ بہٕ چھَس تھوڑا سا فرٛسٹرٛیٹ گٔمٕژ تنٛگ چھَس آمٕژ کہِ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ أمِس بَچہِ سُنٛد یہِ بِہیوِیَر حظ رُکٲوِتھ تہٕ أتھۍ مُتعلِق سوٗنٛچ مےٚ حظ کہِ یہِ ویٖڈیو بَناو بہٕ حظ اُمید چھَس کَران کہِ ییٚمہِ سۭتۍ میلہِ باقٕے واریاہ تِمَن ماجَن مَدَد یِہِنٛدۍ بَچہِ کہِ لۄکٕٹۍ چھِ دُوُہٕرۍ تُرٛوُہٕرۍ ژُوُہٕرۍ یا پانٛژھ وٕہٕرۍ چھِ بہٕ چھِ ییٚلہِ یِم تہِ سٲنِس ذہنَس منٛز یِم تہِ کینٛہہ ذہنی تکلیٖف چھِ پٲدٕ گژھان حظ یِم چھِنہٕ کُنہِ اَکہِ چیٖز سۭتۍ گژھان کینٛہہ یہِ چھِنہٕ صرف وَراثتی آسان کینٛہہ بٔلکہِ سٲنِس شعبَس منٛز چھُ اَکھ لفظ حظ یَتھ أسۍ وَنان چھِ بایو سایکو سوشَل یعنی کہِ ذہنی تکلیٖف یِم چھِ یِمَن چھِ الگ الگ قٕسمٕکۍ وجہ آسان حظ جینیٹِک یعنی کہِ وَراثتی گٔے ٲستی جیٖنٕز گٔے ٲستی تَمہِ علاوٕ سٹرٛس یُس گژھان چھُ أکِس اِنسانَس منٛز اگر أمِس زیادٕ سٹرٛس گژھِ أمِس ٹرٛاما گژھِ أمِس رِلیشَنشِپَس منٛز کینٛہہ ہیوٚر بۄن آسہِ خاوَندَس سۭتۍ رِشتہٕ دارَن سۭتۍ مٲلِس ماجہِ سۭتۍ زیادٕ پَہَن کینٛہہ یِہٕنٛز یہِ ٹٮ۪نشَن آسٮ۪س تَمہِ سۭتۍ ہیٚکہِ أمِس منٛز یہِ ذہنی تکلیٖف نٮ۪بَر نیٖرِتھ تہٕ بیٚیہِ چھُ حظ ساروی کھۄتہٕ بوٚڑ چیٖز یُس أکِس اِنسانَس منٛز چھُ ذہنَس پٮ۪ٹھ بوٚڑ اَثر ترٛاوان حظ سُہ گوٚو پیرَنٹِنٛگ پیرَنٹِنٛگ یعنی کہِ نَشو نُما کہِ کِتھ کٔنۍ رَچھون أسۍ یہِ بَچہِ رِسٲرٕچ چھُ ہاوان کہِ اگر أسۍ أکِس بَچَس پیارو محبت سان رٕتۍ پٲٹھۍ نَشو نُما کَرو اَمہِ سۭتۍ ہٮ۪کو أسۍ واریاہ ذہنی تکلیٖف رُکٲوِتھ حظ تہٕ یُس یہِ نَشو نُما چھِ أمِس بَچہِ سٕنٛز خاص طور سۭتۍ یِم گۄڈنِکۍ أمِس منٛز کینٛہہ ژور پانٛژھ وٕہٕرۍ ؤری چھِ حظ یِم چھِ بَڑٕ اہم أمِس بَچہِ سٕنٛدِ خٲطرٕ آسان تہٕ وۄنۍ گوٚو ییٚتٮ۪ن چھُ یہِ زانُن ضروٗری کہِ پٔرفیکٹ پیرَنٹِنٛگ چھَنہٕ آسان حظ کینٛہہ کانٛہہ تہِ مول موج چھُنہٕ اللہ تعالیٰ ہَن پٔرفیکٹ بَنومُت کانٛہہ بٔلکہِ کانٛہہ اِنسان چھُنہٕ پٔرفیکٹ حظ ہر کانٛہہ مول موج چھُ حظ کوٗشِش کَران پنٛنہِ طٔریٖقَس منٛز کہِ أمِس بَچَس گژھِ پیارو محبت دِنۍ وۄنۍ گوٚو کُنہِ وقتہٕ چھِ غلطی تہِ گژھان یَتھ کہِ کانٛہہ اِشوٗ چھُنہٕ حظ کینٛہہ رِسٲرٕچ چھُ وَنان کہِ اگر مول موج أکِس بَچہِ سٕنٛز ضٔروٗریات پوٗرٕ کَرِ صرف پنٛژاہ فیٖصدی اگر یِم أمۍ سٕنٛز ضٔروٗریات پوٗرٕ کَرِ چانس چھِ کہِ اَکھ بَچہِ ہیٚکہِ اَکھ ہٮ۪لتھی اَڈَلٹ یعنی کہِ اَکھ صحت منٛد جِسمٲنی تہٕ بیٚیہِ ذہنی ہیٚکہِ حظ یہِ اَکھ صحت منٛد اَکھ اَڈَلٹ بٔنِتھ صحت منٛد اَکھ اِنسان تہٕ اَکھ شخص بٔنِتھ
تہٕ ییٚتٮ۪ن چھَس بہٕ أمِس ماجہِ کیٚنٛہہ زٕ ژور کَتھٕ یَژھان وَنُن حظ. گۄڈنٮ۪تھٕے چھُ حظ یہِ کَتھ یَژھان بہٕ وَنُن حظ کہِ اَکھ بَچہٕ یُس چھُ آسان, خاص طور سے یُس لۄکُٹ بَچہٕ آسہِ, چوٗنٛکہِ أمِس چھُ حظ اللہ تعالیٰ چھِنہٕ أمِس منٛز تِم سِکِل وٕنہِ دِتمٕتۍ کیٚنٛہہ ییٚمہِ سۭتۍ کہِ یہِ پَنٕنۍ پریشٲنی, پَنٕنۍ پرٛابلِم ہیٚکہِ کَتھ کٔرِتھ, اِظہار کٔرِتھ. وٕچھِو, أسۍ بٔڑۍ چھِ حظ, اگر اَسہِ کٲنٛسہِ ہٕنٛز کَتھ پَسنٛد آیہِ نہٕ, أسۍ یَکدَم وۄتھو تہٕ اِظہار کَرو, پنٛنہِ کَتھو کہِ ذٔریعہٕ وَنو أسۍ کہِ بایا مےٚ کوٚرُن نہٕ یہِ چیٖز پَسنٛد, شرارت کھَسہِ, اِظہار کَرو. یہِ حظ بیٛاکھ کانٛہہ شخص آسہِ نہٕ پَسنٛد, أمِس سۭتۍ آسہِ نہٕ وۄتھُن بِہُن پَسنٛد, یَکدَم تٔمِس نِش گژھو نہٕ کِہیٖنۍ, یا وَنو کہِ مےٚ نہٕ حظ چھُنہٕ یہِ شخص پَسنٛد. مگر یُس اَکھ بَچہٕ چھُ حظ آسان, أمِس منٛز چھِنہٕ یِم سِکِلز آسان وٕنہِ ڈٮ۪ولَپ گٔمٕتۍ کیٚنٛہہ. اَکھ بَچہٕ یُس چھُ آسان, أمِس چھِ آسان صرف ضٔروٗریات, تہٕ یِم ضٔروٗریات چھُ أمِس پوٗرٕ کَران حظ پَنُن مول موج یا یِم تہِ اَتھ گَرَس منٛز یِم تہِ بٔڑۍ بُزرٕگ نَفر چھِ حظ. سون یُس یہِ دٮ۪ماغ چھُ آسان حظ, اَتھ منٛز چھِ زٕ حِصہٕ آسان. مٲنۍتو تُہۍ, اگر یہِ اَتھٕ میون چھُ, یہِ چھُ سون دٮ۪ماغ حظ, تہٕ یَتھ دٮ۪ماغَس چھُ آسان حظ ہیٚرِم حِصہٕ, یعنی کہِ یِم میچور حِصہٕ یَتھ چھِ أسۍ وَنان حظ, یہِ اَشرف المخلوٗقاتُک حِصہٕ. تہٕ یہِ حِصہٕ چھُ حظ, یہِ چھُ ڈٮ۪ولَپ گژھان یوٗتاہ أسۍ بٔڑۍ چھِ گژھان. بٔلکہِ یہِ رِسٲرٕچ چھُ کوٚرمُت, یہِ چھُ وٕچھنہٕ آمُت کہِ أکِس اِنسانَس منٛز چھُ یہِ میچور حِصہٕ دٮ۪ماغُک, اَتھ چھِ کَم اَز کَم 15 ؤری لَگان حظ پوٗرٕ پٲٹھۍ تیار گژھنَس, میچور گژھنَس. بٔلکہِ کیٚنٛہہ رِسٲرٕچ چھُ وَنان کہِ نہ حظ 30 ؤری, تہٕ بٔلکہِ 30 ؤری تہِ چھِ لَگان حظ اَتھ پوٗرٕ میچور گژھنَس. تہٕ بیٛاکھ حِصہٕ چھُ آسان حظ دٮ۪ماغُک, یَتھ أسۍ وَنان چھِ پرٛومِٹِو حِصہٕ, یعنی کہِ یہِ بٔنِم حِصہٕ یُس چھُ دٮ۪ماغُک آسان. پرٛومِٹِو حِصہٕ گوٚو حظ جانوَر سُنٛد حِصہٕ, چوٗنٛکہِ أسۍ اِنسان چھِ یہِ گۄڈٕ جانوَر, تَمہِ پَتہٕ چھِ أسۍ اَشرف المخلوٗقات. یُس یہِ سون جانوَر سُنٛد یہِ حِصہٕ چھُ آسان حظ, یہِ جانوَر سُنٛد حِصہٕ چھُ کوٗشِش کَران اَسہِ منٛز یِم مین ضٔروٗریات چھِ یِم پوٗرٕ کَرنَس. تَتھ منٛز گٔے حظ بۄچھِ لَگٕنۍ, یہِ چھِ اَکھ جانوَر سٕنٛز کالٹی آسان أکِس اِنسانَس منٛز. پنٛنہِ یِم تہِ أمِس یہِ حظ یِم جِسمٲنی نیٖڈ چھِ, ضٔروٗرت چھِ, ہوا چھُ ضٔروٗری, تہٕ بیٚیہِ چھُ ضٔروٗری حظ زِنٛدٕ روزُن, یعنی کہِ بَچاو کَرُن. تہٕ سانہِ دٮ۪ماغُک یُس یہِ پرٛومِٹِو حِصہٕ چھُ آسان, یہِ بٔنِم حِصہٕ یُس چھُ آسان حظ, یہِ چھُ أکِس اِنسانَس بَچاو کَران. یہِ حِصہٕ چھُ أمِس وَنان اگر کُنہِ وقتہٕ تہِ کیٚنٛہہ خطرٕ آسہِ, یہِ چھُ أمِس وَنان یا تہٕ اَتھ خطرَس خلاف لَڑ, یا تہٕ اَمہِ خطرٕ نِش تہٕ ژٕ ژَل. تہٕ یِہوٚے حِصہٕ چھُ آسان حظ بَچَن منٛز ایٚکٹِو, یہِ پرٛومِٹِو حِصہٕ. اَوَے چھُ حظ کہِ یُس اَکھ بَچہٕ چھُ آسان, ییٚلہِ أمِس ضٔروٗریت آسہِ کیٚنٛہہ پَنُن, یہِ چھُ زٕ یا ترٛےٚ چیٖزو سۭتۍ اَسہِ کمیوٗنِکیٹ کَران, اَسہِ وَنان کہِ میٛٲنۍ ضٔروٗرت کیٛاہ چھِ, یا تہٕ چھُ یہِ وَدان. بَچہِ ییٚلہِ وَدان چھُ, اَمیُک مطلب گوٚو بَچَس چھُ حظ کیٚنٛہہ ضوٚرَتھ, خبر پِشاب ما آسٮ۪س آمُت, خبر بۄچھِ ما آسٮ۪س لٔجمٕژ, خبر بیٚیہِ کیٚنٛہہ ضوٚرَتھ ما آسٮ۪س, یہِ حظ شفقت ما آسٮ۪س ضوٚرَتھ, یا بیٚیہِ تہِ ما آسہِ یہِ کیٚنٛہہ وَنان حظ, تہٕ سُہ گوٚو وَدُن. تہٕ دوٚیِم گوٚو حظ شرارت. تہٕ شرارت یُس چھُ حظ, یہِ بَچہٕ چھُ کوٗشِش کَران پَنٕنۍ یہِ حظ یہِ أنٛدرِم فیٖلِنٛگ اَسہِ وَننہِ اَمہِ شرارتہٕ سۭتۍ. تہٕ اِسلیے بَچَس منٛز ییٚلہِ یہِ شرارت چھُ کھَسان حظ, یہِ چھُ واریاہ نارمَل آسان. ہر کٲنٛسہِ بَچَس منٛز چھُ شرارت کھَسان, وۄنۍ گوٚو کُنہِ وقتہٕ چھِ آسان یَتھ أسۍ وَنان چھِ حظ ٹٮ۪مپرمٮ۪نٛٹ, یعنی کہِ ٹٮ۪مپرمٮ۪نٛٹلی ذٲتی طور پے چھِ کیٚنٛہہ بَچہٕ آسان شریٖف, تہٕ عام طور پے ییٚلہِ بَچَس منٛز یہِ ضٔروٗرت آسہِ, تہٕ یہِ چھُ یہِ ضٔروٗرت حظ وَنان اَمہِ شرارتہٕ سۭتۍ. چھِ کیٚنٛہہ بَچہٕ, خاص طور سۭتۍ لٔڑکَن منٛز, چوٗنٛکہِ یِہٕنٛز بَناوَٹ چھِ آسان یِژھٕے اللہ تعالیٰ ہَن بَنٲومٕژ, یِم چھِ ہٮ۪کان کُنہِ وقتہٕ حظ اَتھٕ تُلِتھ, سُہ تہِ چھُ واریاہ نارمَل حظ. یُس دُوُہُر تُرٛوُہُر بَچہٕ, بٔلکہِ کَم اَز کَم ژُوُہُر بَچہٕ تہِ چھُ ہٮ۪کان کُنہِ وقتہٕ اَتھٕ تُلِتھ پَنٕنۍ یہِ پرٛابلِم حل کٔرِتھ. اگر یہِ بَچہٕ باقٕیَن بَچَن سۭتۍ آسہِ گِنٛدان, أمِس أنٛدۍ پٔنٛدۍ تَماش آسَن, أمِس پَنُن تَماش بیٚیہِ کٲنٛسہِ بَچَن نیوٗ, یا تہِ ہیٚیہِ یہِ وَدُن, تہٕ کُنہِ وقتہٕ ہیٚکہِ یہِ تَماش تھوٚد تُلِتھ تہٕ أمِس بَچَس حظ لَگٲوِتھ, یا بیٚیِس بَچَس یہِ ٹاس دِی یا مار دِیَس. تہٕ یہِ چھُ اَمہِ سۭتۍ یَژھان أمِس بیٚیِس بَچَس یہِ وَنُن کہِ یہِ چیٖز چھُ میون. اَتھ چھِ أسۍ وَنان حظ انٛگریٖزۍ پٲٹھۍ کہِ ٹیرِٹوریَل. ٹیرِٹوریَل مطلب گوٚو کہِ یہِ بَچہٕ چھُ یَژھان پَنٕنۍ چھاپ ترٛاوٕنۍ, أمِس چھُ باسان کہِ یہِ چھُ میون گَرٕ, یہِ چھُ میون چیٖز, یہِ چھُ میون تَماشہٕ, تہٕ یہِ چھُ اَتھ بَچاونٕچ کوٗشِش کَران. تہٕ ییٚلہِ أمِس باسان چھُ کہِ بیٚیہِ بَچَن نیوٗ مےٚ تَماشہٕ, یا یہِ چھُنہٕ مےٚ یہِ تَماشہٕ دِوان, تہٕ یہِ چھُ اَتھٕ سۭتۍ یہِ پَنٕنۍ یہِ پرٛابلِم ہٮ۪وان حظ سالو کَرٕنۍ, یِتھ کٔنۍ کہِ اَکھ جانوَر چھُ بیٚیِس جانوَرَس کَرِ یہِ اَٹیک, ییٚلہِ أمِس باسہِ کہِ بیٛاکھ جانوَر آو تہٕ أمۍ سُنٛد کھٮ۪ن نیوٗ, یا أمۍ سُنٛد یہِ حظ یہِ أمۍ سٕنٛز جایہِ پٮ۪ٹھ اَٹیک کوٚر. تہٕ یہِ چھُ آسان اَکہِ جانوَر سُنٛد دٮ۪ماغ, تہٕ یہِ چھُ بَچَن منٛز واریاہ نارمَل آسان حظ.
تہٕ یہِ زانٕنۍ یہِ کَتھ زانٕنۍ چھِ أمِس ماجہِ خٲطرٕ واریاہ ضٔروٗری. اگر یہِ موج چھِ پنٛنِس پانَس پٮ۪ٹھ سختی کَران یہِ سوٗنٛچِتھ وَنان کہِ یہِ میون بَچہِ کیٛازِ چھُ تیز، یہِ میون بَچہِ کیٛازِ چھُ مار دِوان یا کیٛازِ چھُ لایان، تہٕ اَمہِ اَتٮ۪ن چھُ أمِس یہِ زانُن ضٔروٗری کہِ یُتھ بِہیویَر أکِس یِتھِس ایج کِس بَچَس منٛز آسُن چھُ حظ واریاہَس حَدَس تام نارمَل آسان. تہٕ وۄنۍ گوٚو یوٗتاہ یوٗتاہ بَچہِ بوٚڑ گژھِ، عام طور سے ییٚلہِ بَچہِ چھُ حظ سکوٗلَس گژھنَس لایق گژھان یعنی کہِ پرٛی سکوٗل سُہ وٕہٕرۍ پَتہٕ چھُ أمِس بَچَس منٛز تھوڑا بہت یہِ سٮ۪لف کَنٹرول ڈِولَپ گژھان، یعنی کہِ أمِس چھُ باسان کہِ نہ یہِ مار دیُن چھُنہٕ ٹھیٖک کیٚنٛہہ، بہٕ ہٮ۪کہٕ کَتھو کہِ ذٔریعہٕ پَنٕنۍ یہِ پرٛابلِم ؤنِتھ تہٕ مےٚ تہِ مےٚ مَسلہٕ آسہِ سُہ ہٮ۪کہٕ بہٕ کَتھو کہِ ذٔریعہٕ. مگر اَمہِ لۄکُٹ یُس بَچہِ چھُ آسان حظ تہٕ سُہ چھُ ہٮ۪کان مارٕ سۭتۍ یہِ پَنٕنۍ پرٛابلِم حل کٔرِتھ حظ. تہٕ گۄڈنٮ۪تھٕے گوٚو حظ یہِ. دوٚیِم چیٖز گوٚو حظ یہِ موج چھِ چوٗنٛکہِ أمِس چھُ کُنہِ وقتہٕ شرارت کھسان، یہِ چھِ یہِ موج چھِ لیکھان حظ کہِ یہِ حظ چھِ پَنٕنۍ کِنۍ واریاہ کوٗشِش کران أمِس بَچَس اِصلاح کرنَس، یہِ بَچَس اٮ۪ڈوایس کرنَس، یعنی کہِ ییٚلہِ پوٚتُس یہِ بَچہِ چھُ ہَمان، یہِ چھُ خۄش روزان، یہِ چھُ آسان گِنٛدان، یہِ چھُ اَسان آسان، تہٕ یہِ موج چھِ تَمہِ وقتہٕ أمِس پنٛنِس بَچَس وَنان کہِ بیٹا یہِ گوٚو نہٕ ٹھیٖک کیٚنٛہہ، ژےٚ پَزی نہٕ أمِس بَچَس مار دیُن کیٚنٛہہ. یُس کہِ واریاہ اَصٕل چیٖز چھُ، أمِس ماجہِ پَزِ سُہ بِہیویَر حظ کَنٹِنیوٗ کَرُن. تہٕ ترٛیِم چیٖز چھُ یہِ کہِ ییٚلہِ یہِ موج کُنہِ وقتہٕ فرٛسٹرٛیٹ چھِ گژھان حظ تہٕ یہِ چھِ أمِس بَچَس اَتھٕ تُلان، تَمہِ سۭتۍ چھُ أمِس ماجہِ منٛز گِلٹ پٲدٕ گژھان، کیٛازِکہِ ہر کانٛہہ موج چھُ حظ یہِ چھِ خۄدا تعالیٰ بَڑٕ ٲوِج دِلٕچ بَنٲومٕژ، تہٕ یہِ چھَنہٕ یَژھان بَچَس کُنہِ قٕسمُک نۄقصان کَرُن. مگر اِنسان چھِ، کُنہِ وقتہٕ چھُ ہٮ۪کان ماجہِ شرارت تہِ کھٔسِتھ، تہٕ تَمہِ پَتہٕ چھِ حظ یہِ أکِس بَچَس ہٮ۪کان تکلیٖف تہِ، چاہے زیوِ سۭتۍ دِیَس یا اَتھٕ سۭتۍ خۄدا رٔچھِتھ. کوٗشِش گژھِ کَرٕنۍ کہِ اَتھٕ نہٕ تُلُن بَچَس حظ کیٚنٛہہ. تہٕ وۄنۍ گوٚو کُنہِ وقتہٕ اگر گٔے غلطی تہٕ اَمہِ وقتہٕ چھُ حظ گۄڈنٮ۪تھٕے پنٛنِس پانَس معاف کَرُن تہٕ دَپُن کہِ غلطی گٔے، اِنسان چھَس بہٕ. تہٕ تَمہِ پَتہٕ یُتھُے تۄہہِ غلطی گٔے حظ، أمِس بَچَس چاہے یہِ کوٗتاہ تہِ ایجہِ ہُنٛد کیٛازِ آسہِ نہٕ، کوٗشِش کٔرِو أمِس بَچَس معٲفی ہٮ۪نَس، أمِس بَچَس وَنَس کہِ بیٹا آی ایم ویری سوری، غلطی گٔے، مَمَس کھوٚت شرارت تہٕ مَمَس پَزِ ہے نہٕ یہِ کَرُن کیٚنٛہہ، أسۍ چھِنہٕ اَتھٕ تُلان کیٚنٛہہ، مگر مَمَس گٔے غلطی. تَمہِ سۭتۍ کیٛاہ چھِو تُہۍ کَران حظ، ییٚلہِ تُہۍ أکِس بَچَس چھِو یہِ اِظہار دِوان کہِ مَما تہٕ ڈیڈی یِم چھِ اِنسان، مَما تہٕ ڈیڈی یِم پٔرفٮ۪کٹ چھِنہٕ کیٚنٛہہ، یِمَن تہِ چھِ گژھان غلطی، تہٕ غلطی گژھُن چھُنہٕ یہِ حظ یہِ چھُ عام چیٖز، بٔلکہِ غلطی کَرٕنۍ چھُ ہر کانٛہہ اِنسان چھُ غلطی کَران، تہٕ یہِ غلطی کَرنُک مطلب گوٚو کہِ أسۍ چھِ اِنسان. تہٕ تَمہِ پَتہٕ ییٚلہِ أسۍ غلطی چھِ کَران، اَسہِ کیٛاہ پَزِ کَرُن؟ اَسہِ پَزِ حظ یہِ غلطی مانٕنۍ گۄڈنِچی کَتھ، تہٕ دوٚیِم پَزِ اَسہِ اَمہِ غلطی ہِنٛز معافی ہیٚنۍ، یہِ غلطی سُدھارٕنۍ. تہٕ تُہۍ چھِوٕ اَمہِ سۭتۍ أمِس بَچَس پنٛنہِ زِندگی ہُنٛد ساروی کھۄتہٕ بوٚڑ گِفٹ دِوان. سُہ گِفٹ کیٛاہ چھِو تُہۍ أمِس دِوان حظ؟ تُہۍ چھِو أمِس اَمہِ پرٛیشرٕ نِش چھِوَن تُہۍ یہِ آزاد کَران. وٕچھِو ہر کانٛہہ بَچہٕ یُس چھُ آسان حظ، أمِس چھُ پَنُن مول موج ساروی کھۄتہٕ سیف، أمِس چھُ باسان کہِ یِم چھِ خۄدا صٲبَس ہی چھِ یِم حظ. تہٕ کُنہِ وقتہٕ چھُ أمِس بَچَس منٛز یہِ احساس تہِ گژھان کہِ میون مول موج یُس چھُ یہِ چھُ پٔرفٮ۪کٹ، تہٕ اَمہِ سۭتۍ چھُ أمِس بَچَس منٛز حظ پرٛٮ۪شَر بَڑان. تہٕ ییٚلہِ یہِ بوٚڑ چھُ گژھان، یہِ چھُ دَپان بہٕ تہِ گوٚژھُس پنٛنِسٕے مٲلِس ماجہِ ہِنٛدۍ پٲٹھۍ یہِ پٔرفٮ۪کٹ گژھُن. تہٕ مگر چوٗنٛکہِ پٔرفٮ۪کٹ چھُنہٕ آسان کانٛہہ، مُکمل چھُنہٕ آسان کانٛہہ، ہر کٲنٛسہِ منٛز چھِ ہیوٚر بۄن گژھان، ہر کٲنٛسہِ منٛز چھِ غلطی گژھان. تہٕ ییٚلہِ أمِس بَچَس منٛز حظ غلطی چھِ گژھان بٔڑِتھ، تَمہِ سۭتۍ چھُ یہِ پنٛنِس پانَس پٮ۪ٹھ واریاہ سختی کَران. سختی ییٚلہِ کٔرٕن، تَمہِ سۭتۍ چھُ ہٮ۪کان حظ أکِس اِنسانَس منٛز ڈِپرٛٮ۪شنٕچ علامت پٲدٕ گٔژھِتھ. تہٕ اِسلیے أمِس بَچَس یہِ اِظہار دیُن کہِ أسۍ چھِ اِنسان، اَسہِ گٔے غلطی، غلطی کٔر قبوٗل، تہٕ تَمہِ پَتہٕ ہیٚژ معٲفی، چھِو تُہۍ أمِس بَچَس اَمہِ پرٛیشرٕ نِش حظ رِلیٖو کَران. تہٕ بٔڑِتھ چھُ یہِ بَچہِ تہِ پَتہٕ ییٚلہِ تہِ یہِ غلطی کَرِ، یہِ چھُ پنٛنِس پانَس ہیٚچھان بخچُن، تِتھَے کٔنۍ یِتھ کٔنۍ تُہۍ لۄکچارَس ٲسۍ پنٛنِس پانَس بخچان، تہٕ أمِس ٲسۍ بہٕ معٲفی ہٮ۪وان. یہِ بَچہِ تہِ چھُ بٔڑِتھ ہیٚچھان غلطی مانٕنۍ تہٕ تَمہِ پَتہٕ معٲفی ہیٚنۍ ییٚمِس سۭتۍ تہِ أمۍ یہِ غلطی کٔرٕس. یہِ چھُ اَکھ بَڑٕ بہتریٖن سبق، اَکھ بَڑٕ بہتریٖن گِفٹ یُس تُہۍ پنٛنِس بَچَس ہیٚکِو دِتھ حظ.